السلام علیکم دوستو، یتھ ویڈیوس منٛز ہاوو تۄہہِ بہٕ اکھ ویڈیو کلپ یُس زن وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ واریاہ زیادٕ وائرل چھُ۔ دوستو، تۄہہِ آسیو پَیی کہِ عیشمُقام آیو اکھ دردناک واقعہ برونٛٹھ کُن، یتھ منٛز زن أکۍ نفرن وننہٕ اوس یِوان کہِ أمۍ ہسا اوس شراب چوٚمُت۔ دوستو، تۄہہِ آسیو پَیی کہِ تَمہِ پتہٕ ژھٕنۍ تٔمۍ پنٕنۍ موج تہِ مٲرِتھ، بیٚیہِ تہِ مٲرِن اکھ زٕ نفر۔ دوستو، تیُتھُے اکھ ویڈیو چھُ وٕنکیٚس برونٛٹھ کُن آمُت۔ تُہۍ وٕچھِو کِتھ کٲٹھۍ چھُ اکھ نفر شراب چٮ۪تھ سڑکہِ پٮ۪ٹھ۔ تُہۍ وٕچھِو گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ اگر مےٚ SSP، اگر مےٚ DSP، SSP، کُس بلاے آسہِ، مےٚ نِیِن، مےٚ نِیِن اریسٹ کٔرِتھ، مےٚ شراب چوٚمُت۔ مےٚ چوٚو شراب۔ بہٕ وَنے ژےٚ، بہٕ چھُس أکِس پُلیٖس والِس سۭتۍ، کورِ سۭتۍ لَو کران۔ کیٛاہ چھُس کران؟ لَو۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "ژٕ چھُکھ مےٚ بیٚنہِ۔" دوٚپُن، "ژٕ چھُکھ مےٚ بوے۔" دوٚپُن، "ژٕ چھُکھ مےٚ بوے۔" بہٕ گوٚوُس پیار کران، میٛانہِ خۄدایا۔ او گاسرے، ژٕ چھُکھ مےٚ وَنہِ، اگر بہٕ مارَتھ۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ، یہِ چھُ اَتٮ۪تھ شراب چٮ۪تھ، تۄہہِ آسیو پانَے وٕچھمُت کہِ یہِ کٕم کٕم کَتھٕ چھِ اَتٮ۪تھ کَران۔ دوستو، تۄہہِ کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرائب۔ مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔